اسلام علیکم دوستو امید چھ تُہۍ سٲری ٲسِو اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٹھیٖک پٲٹھۍ دوستو پتھ کُن پوٚر اَسہِ فاینایٹ ؤرٕب تہٕ نان فاینایٹ ؤرٕب تَمہِ پتہٕ پوٚر اَسہِ آکزِلری ؤرٕب تہٕ پرنسپل ؤرٕب اگر تۄہہِ ہرگاہ تِمن منٛز کُنہِ جایہِ کینٛہہ مِسکنسیپشن آسہِ روٗدمُت تُہۍ ہیٚکِو سُہ کمنٹس منٛز لیکھِتھ أسۍ کرو تتھ پٮ۪ٹھ غور و خوص تہٕ أسۍ کرو تِم کوٗشش تِم مِسکنسیپشن ریکٹِفاے کرنٕکۍ تِم دوٗر کرنٕچ تہٕ دوستو أزیُک یُس اَسہِ لیکچر چھُ سُہ چھُ ٹرانزِٹِو ؤرٕب آز کرو أسۍ کوٗشش کہِ یہِ وٕچھو یہِ ٹرانزِٹِو ؤرٕب کیاہ چھُ ٹرانزِٹِو ؤرٕب یُس زن چھُ اگر أسۍ لفظ ٹرانزِٹِوس اَنو ٹرانزِٹِو مطلب گوٚو یہِ چھُ درٛامُت ٹرانزِشن منٛز ٹرانزِشن مطلب گوٚو ٹرانسفر ٹرانسفر مطلب گوٚو تبدیٖلی گژھٕنۍ مُنتقلی گژھٕنۍ کُنہِ چیٖزٕچ تہٕ یتھ منٛز کمہِ چیٖزٕچ چھِ گژھان مُنتقلی تبدیٖلی یہِ مٲنۍتو تُہۍ یتھ منٛز سُہ اکھ ؤرٕب یتھ منٛز ایکشن گژھان چھِ ٹرانسفر یعنی ییٚتٮ۪ن چھُ گژھان ٹرانسفر مُنتقلی ایکشنٕچ ایکشن چھِ گژھان ٹرانسفر سبجکٹ پٮ۪ٹھ اوبجکٹس کُنتھ ٹھیٖک چھا سُہ ؤرٕب یتھ منٛز اسہِ ٹرانزِشن گژھان چھِ سبجکٹ پٮ۪ٹھ اوبجکٹس کُنتھ تتھ چھِ أسۍ ونان یہِ ہسا گوٚو ٹرانزِٹِو ؤرٕب مِثال کے طور پر بہٕ لیکھٕ اکھ سینٹینس آی ایٖٹ فُڈ اتھ سینٹینسس منٛز چھُ آی پرٛوناوُن ایٖٹ چھُ ؤرٕب فُڈ چھُ اوبجکٹ آی یُس زن پرٛوناوُن اتھ منٛز چھُ سُہ چھُ کٲم کران سبجکٹٕچ تہٕ ایٖٹ یُس زن اتھ منٛز ؤرٕب گوٚمُت چھُ استعمال سُہ چھُ گوٚمُت ؤرٕب استعمال کُس ہیوٗ ؤرٕب ٹرانزِٹِو ؤرٕب تہٕ فُڈ چھُ اتھ منٛز اوبجکٹ یُس یہِ ٹرانزِٹِو ؤرٕب اتھ منٛز ایٖٹ استعمال گوٚمُت چھُ امیُک مطلب کیاہ گوٚو اصلی امیُک مطلب گوٚو ٹرانزِٹِو ؤربُک مطلب گوٚو یعنی سُہ اکھ ؤرٕب یتھ لٲزِمن یتھ اوبلِگیٹری یتھ مینڈیٹرلی پیٚوان چھُ اسہِ سۭتۍ جوڑُن اوبجکٹ تاکہِ تمہِ سینٹینسُک سینٕس گژھِ برابر یعنی سُہ اکھ سینٹینٕس یتھ منٛز أسۍ ؤرٕب کران چھِ استعمال تہٕ سُہ ؤرٕب چھُنہٕ برابر معنی دِوان کِہینۍ تیٖتِس کالس ییٖتِس کالس نہٕ تتھ ؤربس أسۍ سۭتۍ جوڑو اوبجکٹ تتھ ؤربس چھِ أسۍ ونان تیٚلہِ ٹرانزِٹِو ؤرٕب توے چھِ اتھ منٛز گژھان ایکشن ایکشن ہُنٛد ٹرانزِشن چھُ گژھان سبجکٹ پٮ۪ٹھ اوبجکٹس کُنتھ یعنی اگر نے سبجکٹ پٮ۪ٹھ اوبجکٹس کُن ٹرانزِشن گژھِ ایکشن ہُنٛد کِہینۍ تیٚلہِ نیرِ نہٕ امہِ سینٹینسُک سینٕس اسہِ برابر کِہینۍ ٹھیٖک چھا یعنی اَتھ گژھِ لٲزِمن آسُن اوبجکٹ سۭتۍ ٹرانزِٹِو ؤربس گژھِ لٲزِمن آسُن اوبجکٹ سۭتۍ تہٕ تیٚلی چھِ امِچ ٹرانسفر گژھان ایکشن ہِنٛدۍ سبجکٹ پٮ۪ٹھ اوبجکٹس کُن تہٕ اسہِ چھُ مِلان امہِ سینٹینسُک برابر سینٕس اتھ منٛز چھُ فارمولا مِثال ایس پٕلس وی پٕلس او یعنی سبجکٹ پٕلس ؤرب پٕلس اوبجکٹ ٹھیٖک چھا تہٕ ٹرانزِشن کیاہ گوٚو ٹرانزِشن گوٚو ٹرانسفر مگر ییٚتٮ۪ن کمیُک ٹرانسفر چھُ ٹرانسفر آف ایکشن کامہِ پٮ۪ٹھ کور سبجکٹ پٮ۪ٹھ ؤرب تہٕ ؤرب پٮ۪ٹھ اوبجکٹس تام ٹھیٖک چھا مےٚ چھُ اُمید اِنشاء اللہ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ یہِ سَمجھان تہٕ ہرگاہ تۄہہِ تَمہِ پَتہٕ تہِ آسہِ کیٚنٛہہ کَنفیوٗجَن روزان تُہۍ ہیٚکِو کَمٮ۪نٛٹَس منٛز لیکھِتھ أسۍ کَرو کوٗشِش کہِ تِم کَنفیوٗجَن کَرو أسۍ اِنشاء اللہ دوٗر کیٛازِ سون چھُ یِہوٚے مقصد کہِ أسۍ چھِ یَژھان یِم کَمپٕلٮ۪کٕس اَسہِ گرٛیمٹِکَل آیڈیاز چھِ گرٛیمٹِکَل کانسیٚپٹ چھِ أسۍ چھِ یَژھان تِم واریاہ زیادٕ سِمپٕل بَناوٕنۍ تاکہِ سانہِ خٲطرٕ گژھِ اِنٛگلِش گرٛیمَر سَہل تہٕ آسان گۄڈٕ سَمجھُن پَتہٕ سُہ پرٛٮ۪کٹِس کَرُن تہٕ لینٛگویج ڈِویلَپ کَرٕنۍ ٹھیٖک چھا گوٚو ٹرانزِٹِو ؤرٕب گوٚو سُہ اکھ ؤربا یَتھ لٲزِمن گژھِ آسُن سۭتۍ اوبجکٹ تاکہِ تَتھ منٛز گژھِ ٹرانزِشن تبدیٖلی گژھِ ایکشن ہِنٛز سبجکٹ پٮ۪ٹھ اوبجکٹس تام تَمہِ سۭتۍ کیاہ فٲیدٕ مِلہِ اَسہِ تَمہِ سۭتۍ مِلہِ اَسہِ یہِ فٲیدٕ کہِ اَسہِ مِلہِ سینٹینسُک کَمپٕلیٖٹ سینٕس نَتہٕ چھُنہٕ سینٹینسُک کَمپٕلیٖٹ سینٕس اَسہِ مِلان کِہینۍ سُہ چھُ مِلان اَسہِ 90% یا 95% پوٗرٕ چھُنہٕ کَمپٕلیٖشن گژھان کینٛہہ فار ایٚکزامپٕل بہٕ لیٚکھ ییٚتٮ۪ن آی ایٖٹ فُڈ اگر نَے بہٕ فُڈ یَتھ اوبجکٹ جوڑٕ سۭتۍ کِہینۍ تیٚلہِ چھُ بَنان یہِ آی ایٖٹ بہٕ چھُس کھٮ۪وان مگر اَتہِ چھُ گژھان کَنفیوٗجن کہِ کھٮ۪وان کیاہ چھُس ٹھیٖک چھا گوٚو یہِ چھُنہٕ اَسہِ برابر سینٕس دِوان کِہینۍ وٕچھ سا وۄنۍ وٕچھو أسۍ ٹرانزِٹِو ؤرٕب سَم ٹایمٕز ٹیکٕس ٹوٗ اوبجکٹٕس کُنہِ ساتہٕ چھُ گژھان کٲم یُس یہِ ٹرانزِٹِو ؤرٕب آسان چھُ اَتھ چھُ آسان کُنہِ ساتَن چھُ اَتھ پٮ۪وان دۄن اوبجکٹَن ہِنٛز ضوٚرَتھ یعنی کانٛہہ ٹرانزِٹِو ؤرٕب چھُ سُہ یَتھ پٮ۪وان چھےٚ ضوٚرَتھ دۄن اوبجکٹَن ہِنٛز تُہۍ وٕچھِو یہِ سینٹینٕس آی گیو ہِم اےٚ پٮ۪ن اَتھ منٛز چھُ آی پرٛوناوُن گیو چھُ ؤرٕب ہِم چھُ پرٛوناوُن اَتھ چھُ آرٹِکٕل پٮ۪ن چھُ ناوُن پَتہٕ چھُ اَتھ منٛز یہِ آی پرٛوناوُن کٲم کَران ایز سَبجَکٹ تہٕ گیو ؤرٕب کَران کٲم ایز ٹرٛانزِٹِو ؤرٕب تہٕ ہِم چھُ اَتھ منٛز کَران کٲم ایز اوبجَکٹ اَتھ چھُ اَتھ منٛز کَران اِنڈیفنِٹ آرٹِکٕل کٲم تہٕ پٮ۪ن چھُ کَران اَتھ منٛز کٲم ایز اوبجَکٹ گوٚو اَتھ منٛز چھِ زٕ اوبجَکٹ اَتھ منٛز چھُ اَکھ اوبجَکٹ ہِم تہٕ بیٛاکھ اوبجَکٹ چھُ اَتھ منٛز پٮ۪ن ٹھیٖک چھا یِم چھِ زٕ اوبجَکٹ تہٕ یُس اَتھ منٛز گۄڈنیُک اوبجَکٹ ہِم چھُ
یہ چھُ اِنڈایرٮ۪کٹ اوٚبجَکٹ کیٛازِ اَصلی سٮ۪نٹٮ۪نٕس چھُ یہِ آی گیو اَ پٮ۪ن چھُ اَصلی لفظ تَمہِ مطلب گوٚو گۄڈنٮ۪تھ کُس آو پٮ۪ن اِسلیے چھُ پٮ۪ن اوٚبجَکٹ سُہ مانُن أسۍ گۄڈنیُک اوٚبجَکٹ فٔسٹ اوٚبجَکٹ ٹھیٖک چھا مگر سُہ مانو أسۍ ڈایرٮ۪کٹ اوٚبجَکٹ کیٛازِ سُہ چھُ ڈایرٮ۪کٹلی یَتھ اَتھ کیٛاہ وَنان چھِ أسۍ یُس اَتھ منٛز یہِ نہ یہِ ٹرٛانزِٹِو ؤرٕب یوٗز گوٚمُت چھُ گیو سُہ چھُ تَتھ سۭتۍ ڈایرٮ۪کٹلی کیٛازِ مےٚ ووٚن تۄہہِ گۄڈنٮ۪تھ چھُ اَصلی آی گیو اَ پٮ۪ن ہِم ٹُو ہِم تہٕ غرض چھُ مطلب اَتھ منٛز یُس زَن ہِم چھُ یہِ چھُ گوٚمُت اِستعمال اَتھ منٛز ایز اوٚبجَکٹ پٮ۪ن تہِ چھُ گوٚمُت اوٚبجَکٹ اِستعمال مگر ہِم چھُ گوٚمُت اَتھ منٛز اِستعمال اِنڈایرٮ۪کٹ اوٚبجَکٹ تہٕ ہُہ چھُ گوٚمُت پٮ۪ن اَتھ منٛز ڈایرٮ۪کٹ اوٚبجَکٹ اِستعمال کیٛازِکہِ ڈایرٮ۪کٹ اوٚبجَکٹ چھُ ہمیشہ آسان تھِنٛگ چیٖز کانٛہہ پٮ۪ن چھُنہ چیٖز اِسلیے مانُن یہِ چھُ پٮ۪ن چھُ چیٖز اِسلیے مانُن یہِ ڈایرٮ۪کٹ اوٚبجَکٹ تہٕ پٔرسَن تہٕ اینِمٕل خٲطرٕ چھُ سُہ چھُ گژھان استعمال ایز اِنڈایرٮ۪کٹ اوٚبجَکٹ سٮ۪نٹٮ۪نسَس منٛز ہِم چھُ چوٗنٛکہِ پٔرسَن اِسلیے کَرون أسۍ ہِم تصوُر ایز اِنڈایرٮ۪کٹ اوٚبجَکٹ چھُ روٗل کیٛاہ چھُ روٗل چھُ یہِ کہِ ڈایرٮ۪کٹ اوٚبجَکٹ چھُ ہمیشہِ آسان کانٛہہ چیٖز تہٕ اِنڈایرٮ۪کٹ چھُ آسان ہمیشہِ کانٛہہ شخص یا کانٛہہ جانوَر چوٗنٛکہِ ہِم چھُ یَتھ منٛز اِنسان اِسلیے یی ماننہٕ یہِ ہَسا چھُ اِنڈایرٮ۪کٹ اوٚبجَکٹ تہٕ پٮ۪ن چھُ اَتھ منٛز اَکھ چیٖز اِسلیے یی سُہ ماننہٕ اَتھ منٛز ڈایرٮ۪کٹ اوٚبجَکٹ مگر ہِمَن چھےٚ گۄڈنِچ جاے رٔٹمٕژ اِسلیے گوٚو یہِ فٔسٹ اوٚبجَکٹ پٮ۪ن چھِ رٔٹمٕژ دوٚیِم جاے اِسلیے گوٚو یہِ سٮ۪کَنٛڈ اوٚبجَکٹ تہٕ اَتھ منٛز کُس چھُ ٹرٛانزِٹِو ؤرٕب گوٚمُت اِستعمال گیو ٹھیٖک چھا اگر بہٕ یُتُے لیکھٕ آی گیو بٕتھِ لیکھٕ نہٕ بہٕ کِہیٖنۍ مےٚ ہَسا دیُت آی گیو مےٚ نے دِیا مگر بٕتھِ چھَنہٕ پَتہٕ یہِ کیٛاہ دیُتُم اِسلیے چھُ اَتھ گیوَس لٲزمَن پٮ۪وان ضوٚرَتھ اوٚبجَکٹٕچ تہٕ تَمہِ پَتہٕ چھُ یہِ کَران کٲم ییٚمہِ ساتہٕ مےٚ لیوٚکھ آی گیو ہِم تَمہِ پَتہٕ تہِ چھُ اَتھ اِنکَمپٕلیٖٹ میٖنِنٛگ نیران ییٖتِس کالَس بہٕ بٕتھِ لیکھٕ کہِ دیُتُم کیٛاہ اَکھ گوٚو مےٚ دیُت یہِ گوٚو اَکھ کَنفیوٗجَن ییٖتِس کالَس نہٕ اَتھ بہٕ ہِم لیکھٕ ییٖتِس کالَس نہٕ پَتہٕ تَتھ ہِمَس سۭتۍ ترٛاو اٮ۪پٮ۪ن تیٖتِس کالَس چھُنہٕ اَمہِ سٮ۪نٹٮ۪نسُک معنی کَمپٕلیٖٹ گژھان کِہیٖنۍ تَوَے چھُ أمِس ٹرٛانزِٹِو ؤربَس پیٚمٕژ دۄن اوٚبجَکٹَن ہِنٛز ضٔروٗرَتھ اَتھ سٮ۪نٹٮ۪نسَس منٛز ٹھیٖک چھا گۄڈنٮ۪تھ گوٚو آی گیو مےٚ دیُت گوٚو کَنفیوٗجَن کِرٛییٹ بہٕ چھَنہٕ پَتہٕ کیٛاہ دیُتُم تہٕ کٔمِس دیُتُم اگر بہٕ وۄنۍ لیکھٕ آی گیو اَ پٮ۪ن مےٚ نے ایک قلم دِیا مگر وۄنۍ چھُ گژھان کَنفیوٗجَن بیٛاکھ کِرٛییٹ کہِ دیُتُم کٔمِس مےٚ نے ایک قلم دِیا لیکِن دِیا مےٚ نے کِس کو تو اِس ٹرٛانزِٹِو ؤرٕب کو ضٔروٗرت پَڑتی ہے دو اوٚبجَکٹٕس کی تاکہِ اِس سٮ۪نٹٮ۪نٕس کا سٮ۪نٕس ہمیں کَمپٕلیٖٹ ہو جایے اوکے کَتھ گٔیا کٕلیَر یعنی اَتھ منٛز اَتھ ٹرٛانزِٹِو ؤربَس سۭتۍ کیٛازِ پے زٕ اوٚبجَکٹ اَسہِ جوڑٕنۍ تَتھ چھُ وجہ یہِ کہِ اگر ییٚمہِ ساتہٕ أسۍ گۄڈنیُک اوٚبجَکٹ اَتھ منٛز جوڑان چھِ تَمہِ پَتہٕ تہِ چھُنہٕ یہِ کَمپٕلیٖٹ میٖنِنٛگ دِوان کِہیٖنۍ تَوَے چھُ اَتھ پٮ۪وان پَتہٕ بیٛاکھ اوٚبجَکٹ اَسہِ سۭتۍ جوڑُن اَدٕ چھُ گژھان کَمپٕلیٖٹ سٮ۪نٕس یِہوے چھُ وجہ کہِ أمِس ٹرٛانزِٹِو ؤربَس گیوَس پیٚیہِ اَتھ منٛز ضوٚرَتھ دۄن اوٚبجَکٹَن ہِنٛز وۄنۍ وٕچھِو تُہۍ پویِنٛٹ نمبر اَکھ کیٛاہ چھُ اینڈ اِنڈایرٮ۪کٹ اوٚبجَکٹ سٹینڈٕز فٔسٹ اِن دَ سٮ۪نٹٮ۪نٕس یعنی یُس اِنڈایرٮ۪کٹ اوٚبجَکٹ آسان چھُ سُہ چھُ آسان سٮ۪نٹٮ۪نسَس منٛز گۄڈنٮ۪تھ یہِ چھُ اَکھ روٗل اَسہِ دوٚیِم روٗل کیٛاہ چھُ اِف اِنڈایرٮ۪کٹ اوٚبجَکٹ اِز پٕلیسڈ آفٹَر ڈایرٮ۪کٹ اوٚبجَکٹ اِٹ اِز پرٛسیٖڈِڈ باے پرٛپوزِشَن فار ٹُو یعنی اگر وۄنۍ أسۍ کَرو کٲم گۄڈنٮ۪تھ چھُ آسان سٮ۪نٹٮ۪نسَس منٛز اِنڈایرٮ۪کٹ اوٚبجَکٹ اگر وۄنۍ أسۍ کَرو کٲم کُنہِ ساتَن اَنون أسۍ گۄڈٕ ڈایرٮ۪کٹ اوٚبجَکٹ تَمہِ پَتہٕ نِمون أسۍ اِنڈایرٮ۪کٹ اوٚبجَکٹ یعنی گۄڈٕ کَرون أسۍ سٮ۪نٹٮ۪نسَس منٛز ڈایرٮ۪کٹ اوٚبجَکٹ استعمال تَمہِ پَتہٕ کَرون اِنڈایرٮ۪کٹ اوٚبجَکٹ استعمال ٹھیٖک چھا تیٚلہِ کیٛاہ چھُ پٮ۪وان کَرُن تیٚلہِ چھُ پٮ۪وان اَسہِ اِنڈایرٮ۪کٹ اوٚبجَکٹَس تہٕ ڈایرٮ۪کٹ اوٚبجَکٹَس منٛز باغ کانٛہہ نَتہٕ کانٛہہ پرٛپوزِشَن یوٗز کَرُن پَتہٕ تَرِ اَسہِ پانَے سَمٕجھ کہِ سٮ۪نٹٮ۪نسَس منٛز کَمِچ آسہِ ضوٚرَتھ کَمہِ پرٛپوزِشَنٕچ چھِ اَسہِ ضوٚرَتھ سُہ پرٛپوزِشَن کَرون تَمہِ ساتہٕ استعمال مِثال کُنہِ ساتہٕ ہٮ۪کون کٔرِتھ أسۍ فار کُنہِ ساتہٕ ٹُو کُنہِ ساتہٕ اِن کُنہِ ساتہٕ آن مُختلِف سُہ چھُ اَسہِ پانَے یِوان سَمٕجھ کہِ سٮ۪نٹٮ۪نٕس کُس ہیوٗ پرٛپوزِشَن چھُ اَسہِ منٛگان تَمہِ ساتہٕ ٹھیٖک وۄنۍ وٕچھو أسۍ سٮ۪نٹٮ۪نٕس آی گیو دَ پٮ۪ن ٹُو ہِم سٹاٹَس کیٛاہ اوس یہِ سٮ۪نٹٮ۪نٕس اگر تۄہہِ یاد آسہِ یہِ اوس گۄڈٕ آی گیو ہِم اَ پٮ۪ن تَمہِ ساتہٕ کیٛاہ کٔر مےٚ کٲم تَمہِ ساتہٕ کٔر اَسہِ کٲم اَسہِ کوٚر گۄڈٕ اِنڈایرٮ۪کٹ اوٚبجَکٹ استعمال وٕنۍکٮ۪نَس کیٛاہ کوٚر اَسہِ وٕنۍکٮ۪نَس کوٚر اَسہِ ڈایرٮ۪کٹ اوٚبجَکٹ استعمال کُس پٮ۪ن تَمہِ ساتہٕ کیٛاہ کَریو گۄڈنٮ۪تھ استعمال ہِم وۄنۍ کیٛاہ کوٚر پٮ۪ن گۄڈنٮ۪تھ کیٛاہ کَریو پوٚتُس اَسہِ استعمال پَتہٕ پٮ۪ن ییٚتہِ کیٛاہ کوٚر گۄڈنٮ۪تھ وۄنۍ استعمال اَسہِ پٮ۪ن کہنے کا مقصد یہِ ہے کہِ گۄڈنِکِس سٮ۪نٹٮ۪نسَس منٛز اوٚن اَسہِ یہِ ہَسا یہِ گۄڈنٮ۪تھ اوٚن اَسہِ اِنڈایرٮ۪کٹ اوٚبجَکٹ پَتہٕ اوٚن ڈایرٮ۪کٹ اوٚبجَکٹ وٕنۍکٮ۪نَس کیٛاہ کٔر اَسہِ کٲم وٕنۍکٮ۪نَس اوٚن اَسہِ گۄڈٕ ڈایرٮ۪کٹٕے اوٚبجَکٹ تَمہِ پَتہٕ اوٚن اَسہِ اِنڈایرٮ۪کٹ اوٚبجَکٹ تیٚلہِ کیٛاہ چھُ اَسہِ کَرُن تیٚلہِ چھُ اَسہِ یِمَن دۄن منٛز باگ کَرُن پرٛپوزِشَن استعمال کیٛازِ تاکہِ سٮ۪نٹٮ۪نسُک گرٛیمٮ۪ٹِکَل
حساب کتاب گژھِ ٹھیٖک یعنی گرٛیمیٹِکٔلی گژھِ سٮ۪نٹٮ۪نٕس فِٹ ٹھیٖک پٲٹھۍ تُہۍ وٕچھِو اَتھ سٮ۪نٹٮ۪نسَس منٛز چھُ آی پرٛوناوُن کٲم کَران ایز سَبجَکٹ گیو چھُ ؤرٕب کٲم کَران ایز ٹرٛانزِٹِو ؤرٕب اَتھ چھُ اَتھ منٛز آٹِکٕل دَ چھُ اَتھ منٛز آٹِکٕل مگر ڈیفنِٹ آٹِکٕل پٮ۪ن چھُ اَتھ منٛز ناوُن اوٚبجَکٹ کَران کٲم ٹُو چھُ اَتھ منٛز پرٛپوزِشَن ہِم چھُ اَتھ منٛز پرٛوناوُن کٲم کَران ایز اوٚبجَکٹ اَتھ منٛز چھُ اِستعمال گوٚمُت گۄڈنٮ۪تھ وۄنۍ پٮ۪ن سُہ کیٛازِ چھُ ڈایرٮ۪کٹ اوٚبجَکٹ نَتہٕ کیٛاہ ٲسۍ أسۍ گۄڈٕ کَران اِستعمال اِنڈایرٮ۪کٹ اوٚبجَکٹ وۄنۍ کیٛاہ کوٚر اَسہِ وٕنۍکٮ۪نَس ڈایرٮ۪کٹَے اوٚبجَکٹ تَمہِ پَتہٕ چھُ ہِم سُہ کیٛازِ چھُ اِنڈایرٮ۪کٹ اوٚبجَکٹ سُہ کیٛازِ أسۍ گۄڈنِکِس سٮ۪نٹٮ۪نسَس منٛز کَران گۄڈَے اِستعمال ٹھیٖک چھا یعنی روٗل چھُ گۄڈٕ چھُ کَرُن اِنڈایرٮ۪کٹ اوٚبجَکٹ اِستعمال پَتہٕ چھُ کَرُن ڈایرٮ۪کٹ وۄنۍ گوٚو اگر اَسہِ کُنہِ ساتَن آسہِ پے ضوٚرَتھ أسۍ ہٮ۪کو کُنہِ ساتَن ڈایرٮ۪کٹَے کٔرِتھ گۄڈٕ اِستعمال پَتہٕ اِنڈایرٮ۪کٹ مگر منٛزباگ چھُ کَرُن اِستعمال پرٛپوزِشَن ٹھیٖک چھا تہٕ مین فوکَس کَتھ پٮ۪ٹھ روزِ اَسہِ اَتھ اَتھ سٮ۪نٹٮ۪نسَس منٛز کَتھ پٮ۪ٹھ چھُ اَسہِ ساروی کھۄتہٕ زیادٕ مین فوکَس ٹرٛانزِٹِو ؤربَس پٮ۪ٹھ یَتھ منٛز کُس چھُ ٹرٛانزِٹِو ؤرٕب گیو بیٚیہِ تہِ اَکہِ لَٹہِ ٹھیٖک چھا آی گیو میں نے دِیا مگر کَنفیوٗجَن گوٚو کِرٛییٹ دِیا میں نے لیکِن کیٛاہ اوکے مےٚ کیٛاہ دیُت تہٕ ییٖتِس کالَس نہٕ اَتھ گیوَس سۭتۍ آسہِ اوٚبجَکٹ ہَتہٕ سا مےٚ ووٚن آی گیو دَ پٮ۪ن میں نے قلم دِیا وۄنۍ چھُ بیٛاکھ کَنفیوٗجَن گژھان کہِ دیُتُم کٔمِس وۄنۍ پیٚیہِ اَسہِ ضوٚرَتھ ہِمٕچ گوٚو ٹرٛانزِٹِو ؤربَس منٛز ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ تَتھ زٕ اوٚبجَکٹ سۭتۍ سُہ چھُنہٕ ہنٛگہٕ منٛگہٕ آسان کیٚنٛہہ تَتھ چھِ آسان تَتھ ٹرٛانزِٹِو ؤربَس تِمَن دۄن اوٚبجَکٹَن ہِنٛز لٲزمی ضٔروٗرت تاکہِ تَمہِ سٮ۪نٹٮ۪نسُک کَمپٕلیٖٹ سٮ۪نٕس میلہِ اَسہِ اوکے تۄہہِ سارنٕے دوستَن چھِ یِوان گُزٲرِش کَرنہٕ کہِ تُہۍ کٔرِو سٲنۍ یوٗٹیوٗب چَنَل شاہ اِشفاق سَبسکرایب لایِک کَمٮ۪نٛٹ تہٕ شِیَر تاکہِ یِم سٲنۍ لٮ۪کچَر واتَن باقٕیَن لُکَن تام تہِ تہٕ تِم تُلَن ٹھیٖک پٲٹھۍ اَمیُک فٲیدٕ ہرگاہ تۄہہِ کُنہِ جایہِ روزان چھُ کیٚنٛہہ مِسکَنسٮ۪پشَن سُہ ہیٚکِو تُہۍ کوٚمٮ۪نٛٹَس منٛز لیٚکھِتھ أسۍ کَرو تَتھ پٮ۪ٹھ غور و خوض تہٕ کَرو کوٗشِش سُہ کَنفیوٗجَن دوٗر کَرنٕچ ٹھیٖک چھا تہٕ گوٚو وۄنۍ گوٚو اَسہِ یہِ کٕلیَر کہِ یُس یہِ ٹرٛانزِٹِو ؤرٕب آسان چھُ یہِ ہَسا گوٚو سُہ ؤرٕب یَتھ ؤربَس لٲزمَن پٮ۪وان چھُ اوٚبجَکٹٕچ ضوٚرَتھ تاکہِ اَمیُک سٮ۪نٕس گژھِ کَمپٕلیٖٹ یعنی اَتھ منٛز گژھِ ٹرٛانَسفَر اٮ۪کشَن فرٛام سَبجَکٹ ٹُو اوٚبجَکٹ وۄنۍ وٕچھِو تُہۍ سَم ٹرٛانزِٹِو ؤربٕس ٹیک وَن اوٚبجَکٹ بَٹ دِیَر سٮ۪نٕس اِز ناٹ کَمپٕلیٖٹ وِدآوُٹ دَ ایڈِشَن آف سَم وٲڈٕس کَلڈ کَمپٕلِمٮ۪نٛٹ دے آر کالڈ ٹرٛانزِٹِو ؤربٕس آف اِنکَمپٕلیٖٹ پرٛڈِکشَن یعنی کیٚنٛہہ ٹرٛانزِٹِو ؤرٕب چھِ تِم آسان یِمَن آسان چھُ سۭتۍ اوٚبجَکٹ اوٚبجَکٹ آسان چھُ تِمَن سۭتۍ مگر تَمہِ باوجوٗد تہِ چھُنہٕ تِہُنٛد سٮ۪نٕس کَمپٕلیٖٹ گژھان کِہیٖنۍ ییٖتِس کالَس نہٕ أسۍ تَتھ اوٚبجَکٹَس سۭتۍ بیٚیہِ کیٚنٛہہ وٲڈ جوڑو تاکہِ تَمہِ ؤربُک تَمہِ سٮ۪نٹٮ۪نسُک سٮ۪نٕس گژھِ کَمپٕلیٖٹ تہٕ تَتھ ٹرٛانزِٹِو ؤربَس کیٛاہ چھِ أسۍ وَنان تیٚلہِ ٹرٛانزِٹِو ؤرٕب آف اِنکَمپٕلیٖٹ پرٛڈِکشَن تَمہِ مطلب گوٚو تَتھ ٹرٛانزِٹِو ؤربَس چھُنہٕ تیٖتِس کالَس معنے مِلان کِہیٖنۍ ییٖتِس کالَس نہٕ تَتھ بیٛاکھ وٲڈ جوڑُن تَتھ اوٚبجَکٹَس سۭتۍ یُس اوٚبجَکٹ آلرٔڈی تَتھ ٹرٛانزِٹِو ؤربَس سۭتۍ آسہِ اوکے تہٕ وۄنۍ وٕچھِو تُہۍ سٮ۪نٹٮ۪نٕس اَکھ مِثال دے میڈ ہِم کِنٛگ میڈ چھُ اَتھ منٛز ؤرٕب کُس ہیوٗ ؤرٕب ٹرٛانزِٹِو ؤرٕب کیٛازِ چھُ ٹرٛانزِٹِو ؤرٕب کیٛازِ اگر نَے أسۍ اَتھ میڈَس سۭتۍ ترٛاوو ہِم اَتھ چھُنہٕ معنی برابر میلان کیٛازِ أسۍ لیکھو دے میڈ اوٚنُن ہے بَنایا لیکِن کَنفیوٗجَن یہاں پے کِرٛییٹ ہوتا ییٚتہِ چھُ کَنفیوٗجَن گژھان پٲدٕ کہِ کیٛاہ بَنو تِمو اَسہِ جوٗڑ سۭتۍ ہِم یعنی اوٚنُن ہے اُسے بَنایا گوٚو تھوڑا اَکھ رَژھا کَنفیوٗجَن دوٗر مگر اَمہِ پَتہٕ چھُ گژھان وۄنۍ بیٛاکھ کَنفیوٗجَن کِرٛییٹ کہِ کیٛاہ بَنووُکھ تِمو بَنو سُہ مگر بَنووُکھ کیٛاہ اوکے تو یہاں پے ہم اور ایک وٲڈ جوڑتے ہے کِنٛگ تو اس سے کیٛاہ ہو جاتا ہے امہِ سۭتۍ کیٛاہ گوٚو امہِ سۭتۍ یُس زَن میڈ لفظ اوس اَتھ منٛز یُس مانیُک معنی اوس تھوڑا اَتھ منٛز اَکھ ایمبِگیس معنی اوس یعنی معنی اوس اَتھ منٛز مگر سُہ اوس نہٕ کٕلیَر کِہیٖنۍ سُہ گوٚو دۄیو وٲڈو سۭتۍ کٕلیَر اَکھ گوٚو ہِمہٕ سۭتۍ بیٚیہِ گوٚو کِنٛگ سۭتۍ ٹھیٖک چھا ہِمہٕ سۭتۍ اوس سُہ أڑنا گژھان کَمپٕلیٖٹ مگر تَمہِ باوجوٗد تہِ اوس سُہ روزان أڑنا یِتھَے کٔنۍ تہٕ اَسہِ ییٚمہِ ساتہٕ اَتھ وٲڈ جوٗڑ کِنٛگ تَمہِ سۭتۍ گوٚو پوٗرٕ یہِ کٕلیرِفاے تہٕ اَسہِ مِلیو اَمہِ سٮ۪نٹٮ۪نسُک پوٗرٕ سٮ۪نٕس تہٕ یہِ سٮ۪نٹٮ۪نٕس بَنیو سٮ۪نسِکَل میٖنِنٛگ حِساب یعنی اَتھ درٛاو 100% میٖنِنٛگ اوکے تہٕ یُس اَتھ منٛز وۄنۍ یہِ کِنٛگ لفظ اِستعمال گوٚمُت چھُ یہِ کیٛاہ چھُ یہِ چھُ کَمپٕلِمٮ۪نٛٹ اِسلیے چھِ مگر چوٗنٛکہِ کٲم چھُ کَران اَتھ منٛز یہِ اوٚبجَکٹٕچ اِسلیے پیٚیہِ اَتھ ناو اوٚبجَکٹِو کَمپٕلِمٮ۪نٛٹ ٹھیٖک چھا تہٕ میڈ کیٛاہ چھُ اَتھ منٛز میڈ چھُ اَتھ منٛز ٹرٛانزِٹِو ؤرٕب مگر کُس ٹرٛانزِٹِو ؤرٕب آف اِنکَمپٕلیٖٹ پرٛڈِکشَن یہِ ہَسا یہِ چھُ سُہ اَکھ ٹرٛانزِٹِو ؤرٕب یَتھ نہٕ اَسہِ معنی میلان چھُ برابر کِہیٖنۍ تیٖتِس کالَس ییٖتِس کالَس نہٕ أسۍ اَتھ منٛز اوٚبجَکٹِو کَمپٕلِمٮ۪نٛٹ یوٗز کَران چھِ کِنٛگ اوکے مےٚ چھُ پوٗرٕ اُمید اِنشاء اللہ تۄہہِ آسہِ لٮ۪کچَر ٹھیٖک پٲٹھۍ سَمٕجھ آمُت ہرگاہ تۄہہِ تَمہِ پَتہٕ تہِ کیٚنٛہہ کَنفیوٗجَن آسہِ تُہۍ ہیٚکِو سُہ کوٚمٮ۪نٛٹَس منٛز لیٚکھِتھ أسۍ کَرو تَتھ پٮ۪ٹھ پوٗرٕ کوٗشِش تہٕ سُہ کَرون اِنشاء اللہ ریٚکٹِفاے تُہۍ کٔرِو اِنتِظار اِنشاء اللہ آیِندٕ دِمو أسۍ بیٚیہِ تہِ کیٚنٛہہ لیکچَر تِم کَرو أسۍ اِنشاء اللہ پنٛنہِ چَنلہِ پٮ۪ٹھ اَپلوڈ تہٕ تُہۍ وٕچھِو تِم ٹھیٖک پٲٹھۍ تھینک یوٗ آل آف یوٗ